ہے، گوٚوُے کیٛاہ؟ ژٕ کَتھ پٮ۪ٹھ چھُے جہل؟ دوٚپمَے ژھۄپہٕ ٲسۍ کران، شِکَس لَدا۔ سِنہِ پاوُن یَتھ نہٕ ژےٚ آز بَڑِ دۄہ، آز تہِ چھُے ہاکھ بَڑِ دۄہ۔ مےٚ دوٚپ ژےٚ آسٮ۪تھ، ییٚتہِ گوٚوکھ ژٕ اسلام آباد، تَتہِ پٮ۪ٹھ آوُکھ ژٕ ژھوٚرُے۔ تٔے بہٕ ہاے گٔیایَس، تِم موٚزوٗرۍ ٲسٕم نا کٔرمٕژ۔ تَتہِ نہ دِژ ٹھیکہٕ دَرَن اَکھ رۄپَے تہِ، تہٕ اَنہٕ ہا کَتھ؟ دوٚپمَے پان تھٲیزِ ہا کُنہِ بنٛد، مگر سِنہِ پاو أنۍ زِ ہا۔ آزَے بوٚڑ دۄہ، ژٕ چھُکھ نا وٕچھان خلقو کۄکَر، ماز کینٛہہ تہٕ اَدٕ اَسہِ چھُنہٕ کِہیٖنۍ ییٚتہِ، أسۍ کَتھ سۭتۍ کھٮ۪مو کالچَن بَتہٕ؟ ژٕ ہا چھَکھ بیکٕل۔ بوٚڑ دۄہ نہ چھُ آسان سِنہِ خٲطرٕ، یہِ ہا چھُ آسان خۄدایَس منٛگنہٕ خٲطرٕ۔ تَمیُک مطلب گوٚو نہٕ کینٛہہ، یہِ کیٛاہ چھُ نِکہٕ آسہِ پَکان، ہُتہِ اوس اَسہِ آدنُک، سُہ آسہِ پَکان، سُہ کَتھ سۭتۍ کھیٚیہِ کالچَن ییٚتہِ بَتہٕ؟ وَلَے وۄنۍ کَرو أسۍ ہاکَس واکَس سۭتۍ زَڑا، وۄنۍ کیٛاہ کَرو؟ غریٖبی۔ گۄڈٕ اوسُکھ ژٕ وُمبرِ ہُنٛد شِکَس لَد، ژےٚ درٛایی نہٕ زانٛہہ مےٚ سُم 10 رۄپیہِ تہٕ ژےٚ کَتہِ نیرنَے ژےٚ مےٚ ٲلہٕ سُم؟ خوٗن تہ چوتھ تہٕ وۄنۍ کیٛاہ تھاوِ ہا نظر دِ وٕچھ۔ اوہ، مےٚ سُہ یی ترٛٹھ۔ نَے وٕچھ گوٚمُت کیٛاہ چھُ؟ گوٚم بَڑِ دۄہ تہِ لڑٲے، بَڑِ دۄہ تہِ لڑٲے۔ دوٚپمَے مےٚ مہٕ لاگ اَتھٕ، مےٚ چھُ جہل، بہٕ والَے وٕنۍ لَژھُل۔ مام، وۄتھ شیر بَتہٕ پھوٚلہ۔ تو لَگہِ یہِ۔ ڈیڈ ووٚڑ، أمۍ آسہِ نہٕ أنۍمٕتۍ رِستہٕ وِستہٕ بیٚیہِ کۄکُر۔ نہ لَگہِ یا کرٛہنہٕ ماز أمۍ سُنٛد، أمۍ نَے چھُے کِہیٖنۍ اوٚنمُت۔ نہ لَگے، مےٚ کیٛاہ ووٚنُے اورٕ، تَتہِ نہ دِتِکھ پونٛسہٕ، بہٕ آوُس اسلام آباد اوسُکھ گوٚمُت۔ گٔیَس پونٛسَن، تَتہِ دِتُکھ نہٕ کِہیٖنۍ، بہٕ آوُس ژھوٚرُے۔ وۄتھ شیر وۄنۍ۔ أمۍ چھُے نہٕ لَگَے کِہیٖنۍ اوٚنمُت، ییٚتہِ کَتھ ژٕ شیرٕ بہٕ سُہ بَتہٕ؟ شیر وۄنۍ یِتھَے پٲٹھۍ۔ تہٕ اَتہِ چھُنہ کینٛہہ ہاکھا واکھا شیرُس۔ دوٚپمَے ژٕ تہِ کھٮ۪کھا گۄڈٕ وٕنی بَتہٕ، وٕنی بَجے 6 تہِ۔ آز حظ چھُ بوٚڑ دۄہ، آز حظ چھُ شبِ برات۔ تیٚلہِ کھیٚیِوا بَتہٕ؟ بَتہٕ ییٚتہِ کَتھ سۭتۍ کھیٚیِو؟ اَسہِ حظ چھُ مسجد گژھُن۔ بہٕ چھَس دَپان بہٕ شیرہو تۄہہِ بَتہٕ، اورٕ آسہِ پَکان کانٛہہ، سُہ کٕم تھۄکہٕ ژھٕنہِ وۄنۍ ییٚتہِ ہاکَس سۭتۍ کھیٚیِو بَتہٕ۔ یورٕ کُس یی؟ آز حظ چھِ سٲری مسجدن کُن نیران۔ وۄتھ شیر وۄنۍ۔ ہے وۄتھِ شیر وۄنۍ، یہِ چھُ تہِ چھُ، یہِ حظ چھُ غریٖبی۔ دوٚپمَے ژٕ تھاو دروازَس لاک، بہٕ شیرہو بَتہٕ دٔستی دٔستی کھیٚزیو، اورٕ ژھٕنِو تھۄکہٕ نَتہٕ سٲری۔ تُل تۄہہِ اورٕ نا یی کانٛہہ، شیر جلدی۔ ژٕ کَتہِ اوسُکھ آز تام؟ اوسُے اوٗرۍ۔ سکوٗلے اوسُس۔ کیٛاہ کوٚرُتھ کینٛہہ تَتہِ کِنہٕ کِہیٖنۍ نہٕ؟ تیٚلہِ کیٛاہ کَتھ؟ ہے، گۄڈٕ چھُتھ ژےٚ رایِس کُکَر، یہِ ہمسایَن ہٕنٛدۍ حسدٕ وٕچھ کوتاہ بوٚڑمُت۔ نہ، یے گامَس پوشہِ ژھٕنے اَتھ ترٛٹھ۔ ژھٕنے اَتھ ترٛٹھ، یہِ کیٛاہ چھُتھ اوٚنمُت؟ دوٚپمَے أنۍ زِ ہا تیٚلہِ لۄکُٹ پَہَن، کَتھ ٲسۍ کَران کَم۔ بٲژ ڈاے چھِ أسۍ۔ تہٕ یوٗت بَلاے کَتھ کیُتھ اوسُے ژےٚ؟ او وۄتھٕ، پٕٹھراو اَتھٕ، مےٚ آو چھیٚلی۔ وۄتھ کر گرٛاے ہوٚتھَس۔ یہِ ہاپُز نا اَنہِ یہِ آبہٕ پھیوٚر تہِ۔ کۄس بَلاے گٔے مےٚ گۄڈٕ اَگادِ؟ تھاے تھاے، أزے کھٮ۪مو یُتُے، پَتہٕ کھٮ۪مو تورٕ یُن بیٚیہِ۔ یُتُے کھٮ۪مو، یُتُے کھٮ۪مو۔ اَنہِ سِنۍ جلدی یُکُن۔ بہٕ دوٚپ مےٚ دٔستی دٔستی کھیٚزِ، اورٕ آسہِ نو پَکان گۄڈٕ، اورٕ ژھٕنِو تھۄکہٕ۔ جلدی کھیٚیِو وۄنۍ۔ ییٚتہِ کیٛاہ چھُ؟ کھیٚو، کھیٚو جلدی۔ وۄتھِ اَن ترٛیشہِ گِلاسا، ژھٕنہِ یے ترٛٹھ۔ ترٛیش ویش اَن پانَے، بانَے نہٕ ترٛیش ویش وۄتھِ اَنہِ ترٛیش۔ ہے، یہِ توٚمُل ژارے تھا؟ بہٕ کَپٲرۍ ژارٕ ہا؟ مےٚ نَے فُرصتٕے ٲس، بہٕ کَپٲرۍ ژارٕ ہا؟ رَٹ چٮ۪و ترٛیش دام۔ کَمٕے دامہ دامہ، آز حظ چھُ شب، ژیر ہے گوٚو۔ رَٹ۔ دوٚپمَے کھیٚیِو جلدی وۄنۍ۔ ژےٚ کھیوٚوتھا کِنہٕ ژٕ کھٮ۪کھ پَتہٕ؟ بہٕ کھٮ۪مہ کرٛہُن ماز چون۔ ہے، کَر وۄنۍ أتھۍ سۭتۍ زَڑ۔ مےٚ راے ژٕ اَنَکھ ماز پاو اورٕ۔ ژٕ چھُکھ کران بَڑِ دۄہ تہِ اَسہِ اَکھ ہیوٚن تہٕ پٔنٛدۍ۔ وۄنۍ چھُ بنٛد، بہٕ کھٮ۪مہٕ یُتُے۔ دوٚپمَے، یہِ کیٛازِ ترٛووُتھ ژھیوٚٹ وۄنۍ؟ بہٕ کھٮ۪مہٕ یُتُے، پَتہٕ کھٮ۪مہٕ اورٕ یِوان بیٚیہِ۔ کھیٚو میٛانہِ زُوا، اَتہِ چھُے ہوٚکھُے، وۄنۍ کیٛاہ کھٮ۪کھ؟ اَسہِ چھُ پٮ۪وان پَتہٕ نِباوُن، چاہے گَرَس منٛز ہوٚکھ بَتہٕ آسہِ، چاہے ہاکہٕ بَتہٕ آسہِ، چاہے مازٕ بَتہٕ آسہِ، یہِ چھُ پٮ۪وان نِباوُن۔ دوٚپمَے، ژےٚ گژھی اگر بیٛاکھ زنان آسی نا، ژےٚ والی بَسہِ تہِ والی ژےٚ، کھکھٕر دِہی یَپٲرۍ نژناوہی سٲرسٕے گامَس۔ یہِ چھے بٲے یۄس مٔنٛڈمٕژ چھَتھ۔ ہے، وۄنۍ کٔرۍ زِ کٲم، وۄنۍ اگر ہمسایو ومسایو ووٚنُے، دٔپۍزٮ۪کھ، اَسہِ اوس ماز ٲسۍ، رِستہٕ ٲس، یَکھٕنۍ ٲس، ژور سِنۍ ٲسۍ۔ اوا، ترٛٹھ ژھٕنو یَتھ کَلَس وۄنۍ۔ تۄہہِ تُلہِ وۄنۍ، یہِ آسہِ پٮ۪وان گَرَس منٛز نِباوُن۔ سُہ کَتہِ چھُ؟ سُہ بیٛاکھ اَکھ کَتہِ چھُ؟ سُہ چھُ ماتامال گوٚمُت بِچارٕ۔ وۄنۍ زَن آسہِ ہے سُہ تہِ ییٚتہِ، تٔمِس کُس تاوَن پیٚیہِ، سُہ ییٚلہِ ییٚتہِ ہوٚکھُے بَتہٕ وٕچھِ ہا۔ ہُتہِ چھُ تٔمِس عادت، تٔمِس گژھِ یہِ مازٕے یوت آسُن۔ تٔمۍ چھُنہٕ کھیوٚمتُے زانٛہہ ہاکہٕ بَتہٕ۔ توتہِ سوٗز مےٚ سُہ راتھ ماتامال۔ سُہ ہا آوُے تورٕ، سُہ چھُ یَپارِ کَن بِہِتھ۔ تو بوٚڑ دۄہ چھُس، تٔمِس تہِ کَر آلو، پٔکِو مسجد منٛز۔ ہے، یِم کوٚت گٔے؟ ژیر ہے گوٚو، یِمو چھِ 9 بجہِ نٮ۪ماز تھٲومٕژ۔ کیٛاہ خٲرٕے چھا؟ اوٚنتھو ژےٚ؟ ژےٚ مےٚ ٲدۍ پٮ۪ٹھ یہِ سوٗزُے بوے نادَس۔ بے موٗدُس۔ اوسُکھ کَتہِ ژٕ؟ ژٕ کیٛازِ کالہٕ صُبحن گژھان ماتامال؟ تہٕ وۄنۍ آوُس واپس، مگر موٗدُس۔ بَتہٕ کھیوٚتھا؟ اَدٕ ژٕ کیٛازِ یٔڈ دِوان تھپھ ہِش؟ مےٚ کھیوٚو آز قہر، بے موٗدُس نہٕ۔ تِمو اوسا کَم سیُن روٚنمُت؟ اچھا۔ ٲٹھ سِنۍ ٲسۍ تِمو رٔنۍمٕتۍ۔ أتھۍ گوس بہٕ آز اوٗرۍ شیٚیہِ لَٹہِ۔ ژےٚ چھےٚ پَے، یَکھنہِ اوس مےٚ باسان نوٗن کَم پَہَن۔ کۄرمَس اوس ژٕ کیٛاہ اوسُکھ اَپارِ کَنۍ کَران؟ مےٚ اوس بٲدیان روٚٹمُت ٲسَس منٛز، سُے اوسُس ژاپان۔ تو یٔڈ، ژےٚ چھےٚ پَے پھۄکھ کیٛاہ کھوٚت؟ مےٚ کھیوٚو اَتہِ بَتہٕ قہر۔ مےٚ چھَنہٕ پَیی۔ نوٗنہٕ رَژھا کھیٚزِہَس پٮ۪ٹھٕ۔ نہ، ییٚلہِ نہٕ تَتہِ اوسُے، وۄنۍ کیٛاہ کھٮ۪مہٕ؟ وۄنۍ دیٖزیو اَتی نوٗنہٕ رَژھا۔ ژےٚ کیٛازِ بُلوتھَس بہٕ؟ آز چھُ بوٚڑ دۄہ۔ شبِ برات چھُ، والہٕ گۄڈٕ یہِ ہیٹ بۄن۔ نہ ٲسِتھ۔ مُسلمٲنی ٹوٗپۍ تھاو۔ ژےٚ کَتہِ چھے ٹوٗپۍ؟ مُسلمٲنی۔ وَن سا وۄنۍ ژٕ۔ ٹوٗپی چھَنہٕ۔ آز چھُ بوٚڑ دۄہ۔ پٔکِو مسجد منٛز، شب چھُ کَرُن، 9 بجہِ چھِ نٮ۪ماز۔ نہ، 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 بہٕ نَے گژھٕ۔ بہٕ چھُسے نہٕ وُنہِ نِندٕر کرنٕے، اس لیے یِمے نہٕ بہٕ کینٛہہ۔ تو وُنہِ أنٛدُر کیٛاہ، وُنہِ کیٛاہ؟ گرٛہنیا، ژٕ کیٛازِ گژھکھ نہٕ؟ کیٛاہ وُنہِ أنٛدُر چھُکھ ژٕ وَنان؟ یِیَکھ کیٛازِ نہٕ؟ یہِ کیٛاہ لوگمُت کیٛاہ چھُتھ؟ یہِ کیٛاہ چھُتھ لوگمُت؟ مُسلمٲنی لاگ، شرٲیی یزار، شرٲیی یزار لاگ۔ بہٕ وَنَے ژےٚ پَنُن اَکھ چیٖز، بہٕ چھُس گوٚمُت پَرُس، بہٕ گژھَے نہٕ کینٛہہ، مےٚ گوٚو ؤری گژھنَسٕے۔ تَتہِ دَپَن خبر قہوٕ چیٚنہِ آوا، حلوٕ کھیٚنہِ آوا۔ نہ چھُ تَتہِ حلوٕ، نہ چھُ تَتہِ قہوٕ، تَتہِ چھُ خۄدایَس منٛگُن، توٚت چھُ یُن۔ تَتہِ کھالن رٮ۪ژھ یِم۔ تو ژےٚ کُس کھالہِ رٮ۪ژھ؟ کھالن گۄناہ چھِکھ پانَس۔ اَدٕ یہِ کیٛاہ کَرِ؟ یی نہ۔ یہِ تی۔ یہِ حظ چھُ بوٚڑ دۄہ، یَتھ چھِ وَنان شبِ برات۔ نہ، وۄنۍ کٔژِ بجہِ چھو نٮ۪ماز تھٲومٕژ؟ 9 بجہِ چھِ تھٲومٕژ۔ پَیی، مےٚ گوٚو ؤری گژھنَسٕے، مےٚ چھَنہٕ پَیی۔ تو 9 بجہِ چھُ اعلان گوٚو، 9 بجہِ چھَکھ تھٲومٕژ۔ یا 9 بجہِ چھِ؟ 9 بجہِ۔ یہِ حظ چھُ شبِ برات۔ یہِ حظ چھُ بوٚڑ دۄہ۔ اَمیُک مطلب کیٛاہ گوٚو؟ یہِ کیٛاہ اَمیُک مطلب گوٚو، آز چھُ خۄدایَس منٛگُن، پننٮ۪ن گۄناہَن چھِ مغفرت کرناوٕنۍ۔ آز چھُ ژَٹہٕ واٹھ۔ ژَٹہٕ واٹھ چھےٚ پَے کیٛاہ گوٚو؟ ژَٹہٕ واٹھ؟ آز ییٚمِس واٹٮ۪ن تہٕ سُے روزِ برونٛٹھ کُن، ییٚمِس ژَٹٮ۪ن تہٕ سُے أتھی ختمٕے۔ گوٚو تیٚلہِ چھُ منٛگُن خۄدایَس توتہِ وُمبٕر زیٹھِ۔ آز چھُ نامے اعمال، سٲنۍ پٔتمہِ ؤریِکۍ نامے اعمال لیکھان۔ وٕچھان چھِ اَسہِ کیٛاہ چھُ کوٚرمُت۔ اَسہِ حظ چھُ وۄنۍ خۄدایَس آز عٲجِزی تہٕ اِنکِسٲری سان منٛگُن۔ 5 مِنٹ نیرو تیٚلہِ۔ شب حظ چھُ کرُن، رٲتۍ راتَس حظ چھُ بیدار روزُن، نِندٕر وِندٕر چھِ ترٛاوٕنۍ۔ کرے بہٕ شب آز 2 گٲنٛٹن۔ یہِ حظ چھُ برابر 1 بجہِ، 2 بجہِ تام چھُ کرُن۔ ژےٚ چھےٚ پَے، مےٚ چھِ کیٛاہ تام وسوٲسۍ ہِش پھٔٹمٕژ، مےٚ چھُ باسان مےٚ أکِس نیکی چھِ اَسہِ 70 نیکی، تِکیٛازِ ماہِ رمضان چھُ یِنہٕ وول۔ یہِ چھُ ماہِ رمضانَس برونٛٹھ آسان شب، یہِ چھُ کرُن اَسہِ۔ آز چھُ خۄدایَس منٛگُن دِل پھٕٹِتھ، اَتھ گژھِ گۄناہَن مغفرت۔ ٹاٹھیا، ژٕ مہٕ وَنٕے وۄنۍ زیادٕ، ژےٚ بہٕ مۄژروتھَس زیادَے۔ مےٚ ہارٹَس گژھِ خبر کیٛاہ، وۄنۍ مہٕ وَنٕے ژٕ یوٗتاہ۔ ہو، مےٚ حظ چھُ فرض، مےٚ حظ رَٹہِ پگاہ اللہ تعالیٰ، مےٚ حظ چھُ تۄہہِ ہیٚچھناوُن دیٖن کیٛاہ گوٚو، دیٖنِ اسلام کیٛاہ گوٚو۔ نو، توٚتام ہیٚچھنٲوِتھ۔ نٮ۪ماز، مےٚ سوٗزِو گۄڈٕ پٮ۪ٹھَے درسگاہ، تُہۍ چھِو نہٕ پَران، بہٕ کیٛاہ کَرٕ؟ نٮ۪ماز مُسلمانَس تہٕ ہیٚنٛدِس، پٮ۪ٹھ دباو ترٛاوان، توٚتام ہیٚچھنٲوِتھ۔ مُسلمانَس تہٕ ہیٚنٛدِس درمیان چھُ اَکُے چیٖز کَران فرق، سۄ گٔے نٮ۪ماز۔ اس لیے پٔکِو مسجد منٛز، تَتہِ پَرو نٮ۪ماز تہٕ بیٚیہِ کَرو شب رٲتۍ راتَس خۄدایَس منٛگو۔ ؤتھِو، وۄتھ، چھٔلِو بُتھ۔ بہٕ یِمَے 2:30 بجہِ ژٔلِتھ۔ وۄتھ پَکھ 2:30 بجہِ، پَکھ ییٚلہِ ژٕ 2:30 بجہِ تام کَرَکھ۔ ؤتھِو۔